دِلہٕ چھُم کھسان۔ نَے مَتا۔ بس أتھۍ پٮ۪ٹھ چھُو سٲری۔ یوٗتاہ سارٕ اَسہِ چھُنہٕ ژھٮ۪نان، اَسہِ چھُ ہُران۔ یہِ چھُ گژھان آسان۔ یوٗتاہ سارٕ۔ یہِ چھُ مولا سُنٛد ناو بر زبان۔ تَمہِ سۭتۍ کیٛاہ سَپدِ؟ یُتھ شاہ پرہن لیبہٕ۔ چند گُلۍ اوصافن یِوان ہوایہِ۔ دیُت مدحہٕ چند گُلۍ اوصافن یِوان ہوایہِ۔ بوزناوو یِتھ شاپرن لیبہٕ۔ محبتُک یور آمٕتۍ چھِ، یَتھ مجلِسہِ منٛز وَنیٛومُت شعرٕے سُے یوت، مگر بہٕ چھُس اَکھ ادنا تۄہہِ سارنٕے مُطیع وَنان، کَرِ یَتھ مجلِسہِ قٲبِل بَنُن کِتھ پٲٹھۍ؟ مگر یہِ ذٲکِر، کانٛہہ ذٲکِر چھُ واریاہ ذٲکِر بَنان نظرَن منٛز، یِم میٛانہِ کھۄتہٕ ژوٚر چھِ زانان، مگر تِم چھِنہٕ پٔٹھۍ زانان، تِمَن چھُنہٕ پٔٹھۍ یوٚتام یہِ کُن جان راز عزیز چھِ۔ تِمن منٛز چھُ تٔمۍ جناب زہرا سٕنٛز روز، اگر تِم تھوڑا برٛونٛہہ کُن پَکُن مدد کرو، دٮ۪و جناب زہرا روزِ سٲنۍ عطا، سانٮ۪ن گُناہن کرِ گُزران، سٲنۍ حاجات کرِ روا۔ دعا یہِ روزان، دپان، رحلت شتائی۔ ییٚلہِ دانہِ زمان اَنٛدٕ کَنہِ صلی اللہ علیہ وسلم۔ اَکھ اعتراض وَنہٕ بہٕ، کیٛازِ چھُ اَسہِ پَران؟ تو اَکہِ فصلُک تو خطاها جهودا۔ تیُتھ روٗ وَن کرِ اقرار شاہ دَپہِ یِہُس چھُس دوستدار، کوٚرُم اِسلامس اقرار، وۄتھانُک چھَنہٕ اَمہِ کھۄتہٕ جار۔ اَمہِ کھۄتہٕ وَتھ چھَنہٕ کٕہٕنۍ اَصٕل مُبلغ۔ مےٚ اوٚن ایٖمان، مےٚ کٔرِو اِسلام، مےٚ کوٚر اِسلامَس اقرار۔ مگر مولا چھُ وَنان، مولا کیٛاہ چھُ وَنان؟ شاہ زِ أسۍ چھِ پننٮ۪ن دوستن کران۔ ییٚتہِ چھِ اِمتِحان گژھان، ییٚتہِ چھِ پیپر یِوان دِنہٕ، یُس یہِ پاس گژھِ، تِتھ پٲٹھۍ چھِنہٕ گژھان۔ أسۍ دَپو أسۍ آے یَتھ مایکَس منٛز، أسۍ کھالو نِدٕر۔ بہٕ یُتھ ظٲہِر چھُس، ادنا چھُس، معموٗلی چھُس، أسۍ دَپو نہ، وۄنۍ یی اَسہِ وارٕ کارٕ آغہٕ صٲب، نہ تَمہِ وِزِ روزو أسۍ کۄٹھٮ۪ن پٮ۪ٹھ۔ اَتھ تہِ چھِ الگ الگ، یہِ تھٲیِو یاد۔ کیٛازِ سُہ آسہِ ییٚتہِ آمُت، سُہ آسہِ وُچھان۔ تَسٕنٛدِ لولہٕ چھُ یہِ آمُت۔ تَتہِ چھُنہٕ گژھان أمیٖر برٛونٛہہ کُن، نہ، تَتہِ چھُنہٕ گژھان سُہ کوٹ پینٹ وول برٛونٛہہ کُن، تَتہِ گژھان سُہ فقیٖر، سُے بَنان أمیٖر۔ آو صلوات۔ شاہ زِ أسۍ چھِ کران پننٮ۪ن دوستن۔ وۄنۍ کُس اِمتِحان چھُ أمِس؟ گوٚو ہُشیار زِ أسۍ چھِ کران پنٕنٮ۪ن دوستن۔ اوس تتہِ تنوٗرا، وُچھ نار رُت بہارا، زن سُہ جہنم۔ ہاے دوستان آزمان نارس یُس۔ قبوٗلس منٛز۔ شاہ جی چھُکھا یہِ دوستدار، اَتھ منٛز نارس یُس۔ واپس مولس۔ کیٛازِ زانان یہِ چھِ سانہِ خٲطرٕ نصیحت، مرثی، یُس سمے اَسہِ چھُنہٕ تُلُن کینٛہہ، حٲصِل کرُن کینٛہہ۔ مےٚ دوٚپ گۄڈَے، أسۍ چھِ بیزار، اَسہِ چھُنہٕ سۭتۍ کِہیٖنۍ۔ نہ، کوٗشِش کرو مولا سٕنٛدِ دولتُک روزک بٔنِتھ نیرو۔ اَصٕل وقتس کُن مولا۔ جوٗدِ زِ یا شاہ تُہُنٛد دوستان۔ کُس وَنان؟ کٔمِس وَنان؟ امیر المومنین علیہ الصلوۃ والسلامس۔ دوستدارو، مولا سُنٛد وٕچھِو، ییٚمہِ ساتہٕ گرِ چھُ نا یہِ دوستدار نیران، اگر نہٕ سُہ میانہِ موٗجوٗب آسہِ درٛامُت یور آمُت آسہِ، وَلہٕ مےٚ چھُ آمُت ذٲکِر ریاض صٲبَس بُتھ، اگر سُہ آسہِ آمُت، کیٛازِ یَتھ امام جعفر صادق علیہ الصلوۃ والسلام وَنان، ییٚتہِ چھِ آسان، اگر زَن رٕژ کٲم کانٛہہ چھِ کران، أمِس چھُ ملک ثواب لیکھان۔ بہٕ چھُس لیکھان، مگر ییٚمہِ ساتہٕ یَتھ امام حسینَس یَتھ مجلِس منٛز چھُنہ یِوان، یَتھ دربارَس منٛز چھُنہ یِوان، یورٕ چھُ پانَے ثواب لیکھان جناب زہرا سلام اللہ علیہا، سُہ چھُنہ آسان واتان۔ یِہوٚے امتحان گژھِ اَسہِ پگاہ ضروٗر، اَسہِ آسہِ تِم یِم آسَن قٲبِلِ رحم۔ شاید وۄنۍ یِہوٚے بدلہٕ آسہِ پگاہ، أسۍ گژھو نبی نِش۔ جوٗدس یہِ آسان، مےٚ ووٚن جناب زہرا چھِ یِوان، سۄ کوٗتاہ آسہِ لیکھان؟ کیٛازِ ملکن ؤنِتھ، ملک ٲسۍ تھکان، تِم ٲسۍ نہٕ ہٮ۪کان فُل لیکھِتھ سارنٕے دوستدارن ہٕنٛدِ حالہِ ہُنٛد ثواب۔ مگر جناب زہرا اَکہِ اَکہِ پھیران پرٛٮ۪تھ کُس وٕچھِتھ، تسٕنٛدۍ ثواب لیکھان۔ وٕنکیٚنس آسہِ سُے جناب زہرا یَتھ مجلِسہِ منٛز آمُت، سوٗزِو تٔمۍ سٕنٛدِس شانس پٮ۪ٹھ اکھ صلوات۔ کیٛاہ وَنان؟ جوٗدِ زِ، ذٲکِر صٲب، ییٚتہِ چھُ اِشارٕ۔ یا شاہ، تُہُنٛد دوستان۔ مولا سُنٛد چھُ بوزُن، مولا سُنٛد چھُ سٲری تجربہٕ۔ تہٕ صلوات۔ ملکن تہِ آو وننہٕ، یہِ صلوات یُس تۄہہِ کوٚروٕ نا، جناب زہرا روٗز مےٚ رٲضی۔ یِمن چشمن ووٚن وۄنۍ پنُن زُو، إن الله وملائكته يصلون۔ اکھ صلوات چھُ کٔرِتھ بیٚیہِ۔ گٔژھ تہٕ گژھِ مہیا وۄنۍ تہٕ لولہٕ شاہ سٕنٛدِ۔ ووت گرٕ، وٕچھِو، ییٚمہِ ساتہٕ أسۍ چھِ کران کُنہِ ساتہٕ، مےٚ آسان راتہٕ پتہٕ زٕ ژور پرٛٮ۪تھ، مےٚ باسان کران میٛانہِ زنانہِ خوف کران آسہِ نہٕ ووت۔ مگر دوستدارو، یہِ اوس دوستدار۔ وٕچھِو، ناوَس منٛز اوس نہٕ کِہیٖنۍ، حُکُم اوس وٕچھُن، تَلہٕ چھِ میٛٲنِس ساتہٕ أسۍ گژھان۔ اوس آرڈر اوس کوٚرمُت جناب امیر المومنین علیہ الصلوۃ والسلام، کٔرِو اکھ صلوات نبی۔ ہلہٕ کاٹھ اَننہِ، ٹُکناونہٕ زر زیور تہٕ فرزندٕ۔ ووت گرٕ پننہِ آشینہِ نِش۔ دوستدارو، ناوَس منٛز اوس نہٕ، مگر دَپان اوس، کر وقت۔ بہٕ چھُس ناوَس منٛز یوٚتام ووت جناب امیر المومنین علیہ الصلوۃ والسلام نزدیٖک ووت۔ تَوَے وَنان یہِ سٲری۔ چھُس نارس منٛز ہے شٲے کوٚر حُکما تہٕ زیب۔ دِلس منٛز یقیٖن پننہِ آشینہِ وَنان۔ کیٛاہ؟ گژھو حُکم شاہ سٕنٛدِ ازل نارس۔ یوٗتاہ یقیٖن، أسۍ ہا گژھو جنتس زِندٕ۔ بیٛاکھ صلوات۔ یہِ دوستدار کٔمِس وَنان؟ کٔمِس حظ وَنان؟ پننہِ آشینہِ۔ اتھ ژوٚل حُکم شاہ صٲبِ نارس، جنتس گژھو زِندٕ۔ روزدار کیٛاہ چھُ أمِس آسان؟ مگر یورٕ وٕچھِو، أمۍ سٕنٛز یہِ زنان تہِ کِژھ گژھِ، خانٛدارِنۍ تہِ کِژھ گژھِ آسٕنۍ۔ جمع کٔرِو۔ کیٛاہ چھُس وَنان یہِ عاشق؟ دوٚپنَس مےٚ گوٚو یِہوٚے گوٚو کَرُن سودا۔ ییٚلہِ پھیرِ، اَدٕ سُہ مٲلِک تہِ پھیرِ۔ دٮ۪د نوٗرِ دیٖدن شیٖرِتھ تُلٲوِتھ بلاے پیٚیہِ۔ میٖٹھ دِیَکھ مَکھَن لاکھ نَکھَن پیٚیہِ آسان۔ جان نثار دوستار، سورُے مال دَرِ وَتہِ پیٚیہِ۔ پٮ۪ٹھ نارس لاران زن دَچھنہٕ آبس اکھ سوال۔ میون عزیز تۄہہِ سوال، بہٕ چھُس معٲفی منٛگان، أسۍ چھِ یِمنٕے کران۔ کٔرِتھ تھاے بسم اللہ۔ وۄنۍ کیٛاہ سَپُد؟ مگر ذٲکِر چھُم پیاران، تُہۍ چھِو زانان ییٚتہِ سٲلِم۔ دوستدارو، ناراض گوٚو گُلزار، مگر أسۍ منٛگو، یِم درٛاے یِم زٕ کُل، أمۍ سٕنٛدۍ یِم کُل زٕ، یِم درٛاے پران پران اکھ صلوات۔ ییٚلہِ تُلو أسۍ اَکہِ لَٹہِ اَتھ، أسۍ دَپو، کرِ نارس گُلزار اَتہِ آسہِ ووٚنمُت کیٛاہ، یہِ چھُ مولا ہیوٗ۔ جوٗرۍ کوٚر درود پوٚرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کلمہٕ چھُ نا پَرُن؟ اَکہِ لَٹہِ پٔرِو سٲری۔ جوٗرۍ پَرِ کلمہٕ، پَرِ علی ولی اللہ۔ 700 لوٗکھ سَپُد مُسلمان۔ بس یہِ گٔے اَتھ وۄنۍ مِصرٕ زٕ پَرٕ، ذٲکِر صٲب کَرِ مرثیَس۔